صلى الله عليك يا رسول الله وسلم. الله صلى عليك يا رسول الله وسلم. تِمو کوٚرنس بہٕ مارے سون خدا، گوٚمُت چھُم پارٕ پارے سون۔ نا اللہ صلی الله وسلم. مےٚ کۭتہِ دۄیہِ لٹہِ دۄہس منٛز خبرٕ ہیٚم، بہٕ ما چھُس یارِ گارے۔ نا اللہ صلی علیک یا رسول وسلم علیک یا۔ مےٚ ما در دل تہِ کانٛہہ چھُ روزان، مےٚ چھُم چونُے سہارے۔ نا اللہ صلی الله وسلم. کمیو دربار چھُ میلان چون جلوے، مےٚ نِتم توٚت بلارے سو۔ نا اللہ صلی الله وسلم۔ مےٚ کُن کر ٹاٹھۍ نبیو نظرِ رحمت، کران چھُس زارٕ پارے۔ نا اللہ صلی وسلم علیک یا۔ یِتم وۄنۍ چھِم ستم مےٚ شاد کرتم، مےٚ چھُم نا انتظارے۔ نا اللہ صلی علیک یا رسول الله وسلم۔ مدن وارایتم ونج مےٚ شیلم، ودان چھُس زارٕ زارے۔ نا اللہ صلی علیک یا رسول الله وسلم۔ کرے ما تاب بہٕ زیادٕ کالس، مرے ما میانہِ یارے۔ نا اللہ صلی رسول الله وسلم علیک یا۔ مےٚ کٔرزِم دستگیری شرٹے۔ وسلم عليك. اغفر ذنبی یا غفار، استر عیبی یا ستار، زدنی رزقی یا رزاق، ارحمنی یا رحمان، اقبل توبی قبل الموت یا غفرانک بعد الموت۔ أنت الهادي، أنت الحق، ليس الهادي إلا الله، فاعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين، فانصرنا على القوم الظالمين، فانصرنا على القوم الكاذبين. اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ مولا از کر سٲنۍ نیک حاجت روا، مولا از کر سٲنۍ نیک مطالب روا، مولا از کر سٲنۍ نیک مقاصد روا، مولا از کر سانٮ۪ن عرضین دستخط، مولا از سانٮ۪ن پریشانین رخصت، مولا از سانٮ۪ن غمن رخصت۔ مولا منگان چھِ سون منگُن کر قبول، مولا سون جمع گژھُن کر قبول، مولا سون سمُن کر قبول، مولا منگان چھِ ہدایت کامل کر عطا، ایمان کامل کر عطا، عزت دارین کر عطا۔ مولا منگان چھِ ییٚمہِ جماعت کٮ۪ن بیمارن شفا، ییٚمہِ بستی ہٕنٛدٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ مولا یِم در بستر بیمار تِمن شفا، یِم زیر نظر بیمار تِمن شفا۔ مولا یِم ہسپتالن منٛز بیمار تِمن شفا، یِمو سوال دعا خٲطرٕ ووٚن مولا تِمن تہِ کر شفا۔ مولا کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ مولا منگان چھِ از سون بے روزگارن رُت روزگار، از کر عیال بارن پنٕنۍ یٲری، مولا تجارت پیشن پنٕنۍ یٲری، مولا مزور پیشن پنٕنۍ یٲری، ملازم پیشن پنٕنۍ یٲری، تنگ دستن کر وسعت دست عطا۔ مولا گوٚبرِ مالٮ۪ن پنٕنۍ یٲری، کورِ مالٮ۪ن سوزِ سامان، مےٚ تہٕ حاضرن پنٕنۍ یٲری، اسلام کٮ۪ن خطیبن یٲری، اسلام کٮ۪ن امامن یٲری، اسلام کٮ۪ن عالمن یٲری، مولا اسلام کٮ۪ن مقتدین یٲری، مولا اسلام کٮ۪ن مقتدین یٲری۔ مولا منگان چھِ مےٚ تہٕ حاضرن کر یٲری، مولا منگان چھِ بدامنی نِش نجات، بے حیٲیی نِش نجات، مولا بدکٲری نِش نجات، مولا بدظنی نِش نجات، مولا بدفعلی نِش نجات، بُرٕ کامیو نِش نجات، مولا حسد کہِ نارٕ نِش نجات، گُمنڈ تہٕ تکبر نِش نجات، حرص کہِ نارٕ نِش نجات، مولائے کائنات سحر گرو ہٕنٛدیو سحرو نِش نجات، جٲدۍ گرو ہٕنٛدیو جادو نِش نجات، آسمانی بلیاتو نِش نجات، ناگہانی آفتو نِش نجات، مولا پننہِ ناراضگی نِش نجات، مولا پننہِ نافرمانی نِش نجات، مولا منگان چھِ پننہِ نافرمانی نِش نجات، نبی پاکن ہٕنٛز ناراضگی نِش نجات، نبی پاکن ہٕنٛز نافرمانی نِش نجات، مٲلِس ماجہِ ہٕنٛز ناراضگی نِش نجات، مٲلِس ماجہِ ہٕنٛز نافرمانی نِش نجات۔ مولا امن و امان کر عطا، مولا ماے تہٕ محبت کر عطا، پانہٕ ؤنۍ کر اتفاق عطا، مولا منگان چھِ پانہٕ ؤنۍ کر اتفاق عطا، مولا سانٮ۪ن ارواحن مغفرت، یِم زانوکھ تِمن تہِ مغفرت، یِم نہٕ زانوکھ تِمن تہِ مغفرت۔ مولا یِمن نہٕ کانٛہہ باپتھ فاتحہ، مولا تِمن تہِ کر مغفرت۔ مولا یِم آدم تا وُنیُک تام مسلمان چھِ درٛامٕتۍ سارنٕے کر مغفرت۔ مولا واتناو سانہِ طرفہٕ ہدیتن تحفۃ منا صلوات۔ مولا تِمن کر طورُک عالم جان، اَسہِ کٔرۍ زِ دۄنوَے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، یِہوٚے کلمہ معظم تھٲیزِ در زبان، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم وعلی آلہ وصحبہ اجمعین۔ آمین۔ السلام۔